اسلام علیکم فرینڈز یم چھ اودرک ویڈیو کی فنی شارٹس تکیاز اس کن راتھ ویڈیو اپلوڈ کی اسن راتھ ویڈیو اپلوڈ کرن اس چھ ویڈیوز آز تھوڑا ٹائم لگا ایڈیٹنگ کرنس اس کی فنی شارٹس تو وچھو ام تہ یو پانے اسن تہ اس چھ پان ایم سی اسن یوا یلس وچھا چھ پان باقی ونی وچھو تو کیا اس ونی سنی چینل کر جو بھی سبسکرائب بیک جو زیاد کھ زیاد سون ویڈیو شیئر تہ چلو وچھو تیل یہ ڈیلیٹڈ شارٹس بیچ اس تنس سپورٹ ضرورت یل تھی سپورٹ کرو تیل ہوں برو کن پکت ان شاء اللہ ام دہ کھوت انٹرسٹنگ ویڈیو چلو پکو تیل ویڈیوس کن بہاریں یاد آتی ہیں خزانے بھول جاتے ہیں نئے دوست ملتے ہیں پرانے بھول جاتے ہیں ضرورت کر رفیقہ عاشق تبردارس نش بہنس مسکین یتیمن ام کس ضرورت کر عاشق تبردارس نش بہنس اہن اد کیا ڈیڑھ لگن بل اگر أمس سۭتۍ ژلان اتھ ہا گوٚو خراب بیٚیہِ وَن ژٕ چھُوا ٹھیٖک ٹھیٖک اصل پٲٹھۍ ماتہٕ لَت کوٚت اوترٕ مےٚ نِش بِہِتھ یَتھ ماتہٕ لَت عاشقَس نِش کَران أمۍ جُرت ماتہٕ لَتَن بیٚہنَس کیٛاہ کَرو ژےٚ ووٚنمو مےٚ راتھ ژٕ چھُکھ نہ أمِس سۭتۍ پَکان أمِس ماتَن لَتَس سۭتۍ مےٚ ترٛایے پَکُن أمِس سۭتۍ ژٕ وٕچھ مۄنٛگُر چھِ أمِس گوٚمُت ژوٗنۍ کیٛاہ پاگل ہے ماتہٕ لَت بیوٗٹھ نہ مےٚ نِش مےٚ چھِ اِلیٚکٹِرٛشَن چھِ وۄتھان مےٚ أنٛدٕرۍ کِنۍ جذبٲتی چھُس بہٕ گژھان یہِ کِتھ کٔنۍ بیوٗٹھ اَسہِ نِش یہِ غریٖب چھِ تیٖژ اَدٕ کیٛاہ یہِ جایہِ چھِ غریٖب ژٕ وٕچھ